السلام علیکم ٹاٹھیو بچو۔ سون أزیُک ٹاپِک چھُ ایٚگزرسایز 5.2، یَتھ منٛز زَن گۄڈٕنیُک کوسچن چھُ، state the property that is used in each of the following statements. بۄنہٕ کَنہِ چھِ ترٛےٚ سٹیٹمنٹ، تہٕ یِمن ترٛٮ۪شوٕنی سٹیٹمنٹن منٛز چھُ اَسہِ وٕچھُن کۄس پراپرٹی چھِ استعمال گٔمٕژ۔ گۄڈٕنیُک سٹیٹمنٹ چھُ، if line A is parallel to B, then angle 1 is equal to angle 5. If angle 4 is equal to angle 6, then A is parallel to B. یِتھَے پٲٹھۍ چھُ ترٛیٚیِم پراپرٹی، ترٛیٚیِم سٹیٹمنٹ چھُ، اگرے اینگل 4 پلس اینگل 5 چھُ برابر 180، تیٚلہِ چھُ A parallel B یَس۔ گۄڈٕنیُک پارٹ ییٚلہِ أسۍ وٕچھو، اگر A چھُ پیرلل B یَس، تیٚلہِ چھُ اینگل 1 اینگل 5س برابر۔ تہٕ اَتٮ۪س کۄس پراپرٹی چھِ گژھان use? Here the property of corresponding angles have been used, because when a transversal cuts two parallel lines, each pair of corresponding angles are of equal measure. یہِ زَن اَسہِ گۄڈَے چھُ ٹایپس آف اینگلزن منٛز پوٚرمُت، کارسپانڈنگ اینگلز کِتھ پٲٹھۍ چھِ بَنان۔ یعنی ییٚتہِ چھِ پیرلل لاینز زٕ، A تہٕ B۔ یِم چھِ دۄیو ٹرانسورسلو سۭتۍ ژھیٚنمٕژ۔ ٹرانسورسل گوٚو سُہ خط یُس دۄن پیرلل لاینن، یعنی یُس دۄن لاینن، چاہے پیرلل لاینز آسن یا ان پیرلل لاینز آسن، تِمن انٹرسیکٹ چھُ کران۔ ییٚتہِ چھِ یِم زٕ پیرلل لاینز A تہٕ B، تہٕ یِم چھِ ییٚمہِ ٹرانسورسل سۭتۍ ژھیٚنِتھ، تہٕ ٹرانسورسل سۭتۍ ژھٮ۪ننہٕ باوجوٗد چھِ یَتھ بَنیمٕتۍ ٲٹھ اینگل، 1، 2، 3، 4، 5، 6، 7 تہٕ 8۔ گۄڈٕنیُک سٹیٹمنٹ چھُ اورٕ، اگر A چھُ پیرلل B یَس، یعنی اگرے یہِ A چھُ پیرلل یَتھ B یَس، تیٚلہِ چھُ اینگل 1 اینگل 5 برابر۔ یِم کیٛازِ چھِ برابر؟ اَتھٮ۪س کۄس پراپرٹی چھِ؟ اَتھٮ۪س چھِ گٔمٕژ، مےٚ ووٚن، اَتھٮ۪س چھِ گٔمٕژ کارسپانڈنگ اینگلن ہٕنٛز پراپرٹی۔ سُہ کیٛاہ گوٚو؟ کارسپانڈنگ اینگلز کٕم گٔے؟ کارسپانڈنگ اینگلز گٔے، ییٚلہِ اکھ ٹرانسورسل دۄن پیرلل لاینزن کٹ چھُ کران، تہٕ یِم انٹرسیکٹنگ پوینٹ آسان چھِ، تِمن انٹرسیکٹنگ پوینٹن پٮ۪ٹھ یِم، یعنی کہِ أسۍ وَنو یِتھ پٲٹھۍ، یِم میچنگ کارنر چھِ آسان، یعنی ییٚتھس چھُ یہِ اینگل 1 بنیومُت یَتھ کارنرس، یَتھ پوینٹس پٮ۪ٹھ، تہٕ ییٚتھس چھُ یَتھ انٹرسیکٹنگ پوینٹس پٮ۪ٹھ بنیومُت اینگل 5۔ یُس یہِ اینگل 1 تہٕ اینگل 5، یِم چھِ سیم میچنگ کارنرن پٮ۪ٹھ۔ سیم میچنگ کارنر مطلب کیٛاہ گوٚو؟ ییٚتھس یۄس یہِ لاین A چھُ، یہِ چھُ أتھۍ لاینہِ پٮ۪ٹھ یُس یہِ ٹرانسورسل چھُ، اَمہِ کہِ کھوورِ طرفہٕ، یعنی کھوورِس کَژھس منٛز چھُ یہِ اینگل 1 بنیومُت۔ یِتھَے پٲٹھۍ چھُ مگر ہیٚرمہِ طرفہٕ، ایبو the line A۔ یِتھَے پٲٹھۍ چھُ B یَس پٮ۪ٹھ تہِ، ییٚلہِ أسۍ اینگل 5 وٕچھو، یہِ تہِ چھُ ایبو the line B بنیومُت، تہٕ میچنگ کارنر چھُ ہیوٗوٕے۔ میچنگ کارنر کیٛاہ مطلب گوٚو؟ سیم میچنگ کارنر، یعنی یُس یہِ ٹرانسورسل چھُ، أتھۍ کھوورِ اَنٛد چھُ یہِ 1 تہِ، بیٚیہِ ہیٚرمہِ سایڈٕ A ہَس، تہٕ یِتھَے پٲٹھۍ چھُ یہِ 5 تہِ کھوورِ سایڈٕ یَتھ ٹرانسورسلس، تہٕ بیٚیہِ چھُ ہیٚرمہِ سایڈٕ B یَس۔ یعنی یِمنٕے وَنو، یِم اکھ آسن سیم سایڈس آف ٹرانسورسل تِم اینگل، یِم ٹرانسورسل کہِ اَکی سایڈٕ آسن، بیٚیہِ آسن سیم میچنگ کارنرن پٮ۪ٹھ۔ یعنی یہِ چھُ A ہَس ہیٚرِ کَنہِ ییٚتھس کھوورِ طرفہٕ ٹرانسورسلس، یہِ اینگل 5 چھُ B یَس ہیٚرِ کَنہِ کھوورِ سایڈٕ ٹرانسورسلس۔ تیٚلہِ بَنیو اینگل 1 تہٕ اینگل 5 کارسپانڈنگ۔ یِتھَے پٲٹھۍ بَنیو یورٕ، اگرے دٔچھنہِ اَنٛد پھیرو أسۍ، دٔچھنہِ اَنٛد وٕچھو أسۍ، تیٚلہِ بَنیو اینگل 2 تہٕ اینگل 6 کارسپانڈنگ۔ یِتھَے پٲٹھۍ چھُ اینگل 3 تہٕ اینگل 8، اینگل 4 تہٕ اینگل 7 تہِ کارسپانڈنگ۔ وۄنۍ دٔپِو تُہۍ اینگل 1 تہٕ اینگل 4، یِم کیٛازِ چھِنہٕ کارسپانڈنگ اینگل؟ یہِ تے چھُ اَکی سایڈٕ ٹرانسورسلس، مگر اکھ کنڈِشن چھِنہٕ یِم میٖٹ کران کینٛہہ، سۄ گٔے یہِ، یُس کارسپانڈنگ اینگل آسنہٕ خٲطرٕ چھُ ضروٗری، یِم کارسپانڈنگ اینگلز گژھن آسٕنۍ ڈِفرنٹ ؤرٹِکسس، یعنی یہِ اینگل 1 چھُ بنیومُت یَتھ ؤرٹِسس پٮ۪ٹھ تہٕ اینگل 5 چھُ بنیومُت یَتھ ؤرٹِسس پٮ۪ٹھ۔ الگ الگ ؤرٹِسز گژھن آسٕنۍ، تیٚلہِ ہٮ۪کو یِمن کارسپانڈنگ اینگلز أسۍ ؤنِتھ۔ گوٚو، چوٗنٛکہِ گۄڈٕنِکِس سٹیٹمنٹس منٛز چھِ گٔمٕژ کٲم، پراپرٹی آف کارسپانڈنگ اینگلز چھِ گٔمٕژ یوٗز۔ یِتھَے پٲٹھۍ چھُ دوٚیِم سٹیٹمنٹ۔ دوٚیِم سٹیٹمنٹ چھُ اورَے، اگرے ہسا اینگل 4 چھُ برابر اینگل 6س تہٕ A چھُ تیٚلہِ پیرلل B یس۔ اتٮ۪س کۄس پراپرٹی چھِ؟ Property of interior alternate angles have been used because when a transversal cuts two parallel lines such that pairs of alternate interior angles are equal, then the lines have to be parallel. یہِ کیٛاہ گوٚو؟ دوٚیمِس منٛز چھُ گوٚمُت، اگرے یہِ اینگل 4 تہٕ بیٚیہِ یہِ اینگل 6 برابر چھُ، تیٚلہِ چھُ A parallel یَتھ B یَس۔ یہِ کیٛاہ مطلب؟ یعنی ییٚلہِ أسۍ ٹرانسؤرسل دۄن پیرلل لاینزن کٹ چھُ کران، اَتہِ یِم انٹیریئر اینگلز چھِ، انٹیریئر اینگلز گٔے یِم ٹرانسؤرسلس أنٛدٕرۍ آسن، پیرلل لاینن أنٛدرِمہِ سایڈٕ، سُہ گوٚو 3، 4، 5 تہٕ 6، یِم چھِ انٹیریئر اینگلز۔ مگر انٹیریئر اینگلز آلٹرنیٹ کیٛاہ گوٚو؟ آلٹرنیٹ گوٚو یِم ٹرانسؤرسلس اپوزِٹ سایڈٕ آسن۔ ییٚتہِ چھُ 4، یورٕ کہِ کَنۍ چھُ یہِ 6، ییٚتہِ چھُ 3، ییٚتہِ چھُ 5، یعنی یُس 4س مُتبٲدِل چھُ ییٚتہِ 6، 3یس مُتبٲدِل چھُ 5۔ یِمن وَنو یِم گٔے آلٹرنیٹ انٹیریئر اینگلز، یعنی تِم اینگل یِم ٹرانسؤرسلس أنٛدرِ سایڈٕ چھِ آسان تہٕ بیٚیہِ آسن ٹرانسؤرسلس اپوزِٹ، یعنی اکھ آسہِ کھوورِ طرفہٕ، بیٛاکھ آسہِ دٔچھنہِ طرفہٕ، تہٕ مگر الگ الگ ؤرٹسن پٮ۪ٹھ۔ تیٚلہِ ہٮ۪کو أسۍ یِمن ؤنِتھ، یِم گٔے آلٹرنیٹ انٹیریئر اینگلز ؤنۍتوکھ یا آلٹرنیٹ اینگلز۔ وۄنۍ دٔپِو تُہۍ، تیٚلہِ چھُ ییٚتِس بیٛاکھ کوسچن چھُ، اگرے 4 تہٕ 3 چھُ، تیٚلہِ یِم تہِ چھِ اپوزِٹ سایڈس آف ٹرانسؤرسلس پٮ۪ٹھ، 5 تہٕ 6 تہِ چھِ ییٚتہِ، یِمن دۄن کیٛازِ وَنو نہٕ أسۍ آلٹرنیٹ انٹیریئر اینگلز؟ یِمن وَنو نہٕ اَمہِ موٗجوٗب، مےٚ ووٚن گۄڈَے، آلٹرنیٹ اینگلز آسنہٕ باپتھ تہِ چھُ ضروٗری زِ یِم گژھن یِم اینگل آسٕنۍ الگ الگ ؤرٹسن پٮ۪ٹھ۔ یعنی اگر اینگل 4 نِمو أسۍ، یہِ چھُ یَتھ ؤرٹسس بنیومُت، بیٚیہِ نِمو أسۍ اینگل 6، یہِ چھُ یَتھ ؤرٹسس پٮ۪ٹھ، تہٕ مگر اپوزِٹ سایڈ، یہِ چھُ کھوورِ طرفہٕ، یہِ چھُ دٔچھنہِ طرفہٕ، یِم گٔے آلٹرنیٹ۔ وۄنۍ اگر أسۍ 4 تہٕ 3 وٕچھو، یِم چھِ اپوزِٹ سایڈس ٹرانسؤرسلس، مگر چھِ أکسٕے ؤرٹسس پٮ۪ٹھ بنان، یِمن وَنو نہٕ اپوزِٹ یا آلٹرنیٹ انٹیریئر اینگلز کینٛہہ۔ یِتھَے پٲٹھۍ چھُ وۄنۍ ترٛیٚیِم پراپرٹی چھِ اَسہِ دِتھ اورَے، اگر اینگل 4 پلس اینگل 5 چھُ برابر 180س، تیٚلہِ چھُ A parallel B یَس۔ اَتِس کیٛاہ وَنو أسۍ؟ اَسہِ چھِ پَتہ، when a transversal cuts two lines such that pairs of interior angles on the same side of transversal are supplementary, then the lines have to be parallel. یعنی ییٚتہِ کیٛاہ گوٚو؟ ییٚلہِ تہِ اَکھ ٹرانسؤرسل دۄن پیرلل لاینزن کٹ چھُ کران، یِم تہِ اینگل ٹرانسؤرسلس اَمی سایڈٕ بنن، یعنی سیم سایڈس پٮ۪ٹھ بنن۔ سیم سایڈ کیٛاہ مطلب گوٚو؟ اَکی طرفہٕ۔ ییٚتہِ چھُ 1، 4، 5، 6، 1، 4، 5، 7، یورٕ چھُ 2، 3، 6، 8۔ وۄنۍ چھُ ییٚتہِ مگر پیئر آف انٹیریئر وَنو أسۍ۔ ییٚتہِ چھُ 4 تہٕ 5 اَکی اَندٕ، یورٕ چھُ 3 تہٕ 7 اَکی طرفہٕ۔ یُس یہِ 4 تہٕ 5 چھُ، یِم چھِ ٹرانسؤرسلس کھوورِ طرفہٕ تہٕ 3 تہٕ 6 چھُ ٹرانسؤرسلس دٔچھنہِ طرفہٕ۔ ییٚلہِ اَکی سایڈٕ ٹرانسؤرسلس أنٛدرِمہِ طرفہٕ یِم اینگل بنن، تِمن چھِ أسۍ وَنان سپلِمنٹری۔ سپلِمنٹری چھِ اَسہِ پتہ، تِم گٔے تِم اینگل زٕ یِمن ہُنٛد میجر 180 چھُ آسان۔ ییٚتہِ چھُ angle 4 supplementary to 5 and angle 3 is supplementary to 6۔ آز چھُ یَتھ ٹاپِکَس منٛز یُتُے، بیٚیہِ کِس ٹاپِکَس منٛز کَرو أسۍ بیٛاکھ کوسچن تہِ ڈِسکس۔ توٚتام ٲسِن اِجازت، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔